السلام علیکم۔ آز بناوو أسۍ بچن خٲطرٕ بیٛاکھ اکھ لنچ پیک، یتھ زن مےٚ ناو چھُ تھوٚومُت گرکُلی پین برگر۔ یہِ ہاوو بہٕ تۄہہِ کِتھ کٔنۍ بناوو أسۍ یہِ أکِس سہل طریٖقس منٛز، تہٕ اتھ منٛز کرو أسۍ خاص چیٖز استعمال، یتھ منٛز زن واریاہ طاقت تہِ چھُ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ اوٚن یہِ بوٚڑ ہیوٗ بانہٕ تہٕ یتھ منٛز ترٛاوٕ بہٕ یہِ اوٹ، یہِ چھُ کٕنکہٕ اوٹ 1 کپ۔ یہِ ترٛوو مےٚ یتھ منٛز 100 گرام کٕنکہٕ اوٹ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ منٛز یہِ چاکلیٹ پاوڈر 2 چمچہٕ۔ بچن چھِ چاکلیٹ گژھان خۄش، توے کوٚر مےٚ یہِ استعمال۔ بیٚیہِ ترٛاوٕ بہٕ یہِ کمٕے نُنہٕ پیوٗنٛتاہ تہٕ بیٚیہِ ترٛاوہوس یہِ کھنٛڈٕ چمچہٕ 1۔ تہٕ یہِ رلاوو أسۍ اصل پٲٹھۍ۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ آب ٹھٔرِتھ ٹھٔرِتھٕے تہٕ رلاوہون صحیح پٲٹھۍ۔ یتھ چھُ اسہِ توٚن بیٹر بناوُن۔ یہِ چھُ اسہِ تیوٗتاہ توٚن بناوُن کہِ یہِ گژھِ پتہٕ چمچہٕ پٮ۪ٹھٕ پانے وسُن۔ تہٕ آب روزو أسۍ ترٛاوان یوٗت کال یتھ توٚن یہِ بیٹر بنہِ۔ تہٕ یہِ چھُ وۄنۍ تیار، وٕچھِو حظ، یہِ چھُ چمچہٕ پٮ۪ٹھ پانے وسان۔ تہٕ وۄنۍ لاگو أسۍ برگر خٲطرٕ پین کیک بناوٕنۍ گۄڈٕنیتھ۔ مےٚ چھِ یہِ لۄکٕٹ ہِش تٲو أنۍمٕژ، یہِ چھِ واریاہ خوٗبصوٗرت تٲو، تہٕ اتھ چھُ مےٚ پٮ۪ٹھٕ ترٛوومُت یہِ تھٔنۍ۔ تہٕ یہِ تھٔنۍ پھٔہلاوَن بہٕ ییٚمہِ برشہٕ سۭتۍ گۄڈٕنیتھ۔ تہٕ گیس تھاوٕ بہٕ لوٚتُے تَلہٕ، تہٕ یہِ تھاوَن بہٕ یہِ تٲو گیسَس پٮ۪ٹھ، تہٕ یَتھ منٛز ترٛاوٕ بہٕ چونٛچہِ سۭتۍ یہِ اَکھ اَکھ چمچہٕ۔ یَتھ ترٛاوٕ بہٕ گۄڈٕنٮ۪تھ یِم 2 چمچہٕ، تہٕ پھٔہلاوو أسۍ ییٚمہِ برشہِ سۭتۍ یہِ، تہٕ اَنہون اَکہِ سایڈٕ۔ اَکہِ سایڈٕ یہِ تھاوٕ بہٕ یَتھ پٮ۪ٹھٕ یہِ ٹھانٛڈٕ، تہٕ دِمو أسۍ بیٚیہِ سایڈٕ یَتھ پھیُر، وٕچھِو حظ۔ تہٕ اَنہون وۄنۍ بیٚیہِ سایڈٕ أتھۍ تایہِ منٛز۔ تہٕ یہِ چھُ وۄنۍ تیار، وٕچھِو حظ، یہِ چھُ پانے نژان۔ تہٕ اَمہِ پتہٕ ترٛاوہون أسۍ یَتھ پلیٹس منٛز یہِ، وٕچھِو حظ، اَکہِ اَکہِ کٔرِتھ۔ یِم گٔے زٕ، یہِ گوٚو ترٛیٚیِم، یِم گٔے ژوٗرِم، یہِ گوٚو پوٗنٛژِم تہٕ یہِ گوٚو شیٚیِم۔ شےٚ پین کیک بنے اَسہِ یَتھ۔ ییٚتھۍ تایہِ منٛز مَتھٕ بہٕ بیٚیہِ یہِ تھٔنۍ تہٕ یَتھ ترٛاوٕ بہٕ وۄنۍ ٹھوٗل اَکھ پھٕٹرٲوِتھ۔ وٕچھِو حظ، یہِ چھُ پٔرفیکٹلی یَتھ تایہِ منٛز گژھان، تِکیٛازِ یہِ چھِ لۄکٕٹ تہٕ یہِ چھُنہٕ اورٕ یورٕ ژَلان تہِ کِہیٖنۍ۔ یَتھ ترٛاوو ییٚتٮ۪ن أسۍ نوٗنہٕ پیوٗنٛت پٮ۪ٹھٕ چھٔکرٲیِتھ تہٕ دِمہوس بیٚیہِ سایڈٕ پھیُر۔ تہٕ تیار گٔژھِتھ تھاوون أسۍ یہِ پلیٹَس منٛز۔ یہِ بَنیو وۄنۍ ستارٕ ٹھوٗل۔ یِتھَے کٔنۍ بَناوو أسۍ دوٚیِم ستارٕ ٹھوٗل تہِ، ترٛیٚیِم تہِ بَناوو، تھاوو پلیٹَس منٛز۔ یَپٲرۍ چھِ اَسہِ پین کیک تہِ تہٕ یِم ستارٕ ٹھوٗل تہِ تیار۔ تہٕ یَپٲرۍ چھِ مےٚ وۄنۍ یہِ اموٗل چیٖز أنۍمٕژ، تہٕ وۄنۍ لاگو أسۍ یہِ برگر بَناوُن۔ تَلہٕ تھوٚوُس گۄڈٕنٮ۪تھ پین کیک، پٮ۪ٹھٕ ترٛوومَس ستارٕ ٹھوٗل، پٮ۪ٹھٕ تھوٚومَس یہِ چیٖز وۄنۍ۔ تہٕ پٮ۪ٹھٕ تھوٚومَس بیٛاکھ اَکھ پین کیک تہٕ بَنیو اَسہِ یہِ سون برگر۔ یِتھَے کٔنۍ بَناوو أسۍ باقٕے برگر تہِ تہٕ تھاوہوکھ سایڈَس کُن۔ یہِ چھُ اَسہِ ترٛیٚیِم وۄنۍ، تہٕ ترٛےٚ بٔڑۍ بٔڑۍ برگر بَنے اَسہِ تہٕ یِم تھاوَکھ بہٕ یَتھ پلیٹَس پٮ۪ٹھ سجٲیِتھ۔ وۄنۍ چھِ اَسہِ بیٛاکھ کٲم، یِم چھِ اَسہِ بیٚیہِ تیار کَرٕنۍ۔ یَپٲرۍ تھٲو مےٚ گیسَس پٮ۪ٹھ یہِ تٲو، اَتھ مٔژھ مےٚ تھٔنۍ۔ تہٕ یِم برگر لاگہوکھ أسۍ اَکہِ اَکہِ ییٚتہِ تایہِ پٮ۪ٹھ، تھاوہوکھ سۭتۍ سۭتی۔ تَلہٕ تھوٚو مےٚ گیس لوٚت تہٕ پٮ۪ٹھٕ تھاوٕ بہٕ یَتھ وۄنۍ ڈَکھنہٕ تہٕ کَرہون یہِ لٔژھِ پٮ۪ٹھ 1-2 مِنٹَن تیار۔ 1-2 مِنٹ گٔژھِتھ کَرہون أسۍ یہِ چیک تہٕ پھِرہون أسۍ یہِ بیٚیہِ سایڈٕ۔ بیٚیہِ سایڈٕ پھیُر دِتھ ترٛٮ۪نوٕنی یِمَن برگرَن۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ یہِ ژامَن یَتھ یَگلِتھ۔ تہٕ بیٚیہِ 1-2 مِنٹَن پیٲرِتھ کَرہوکھ أسۍ وۄنۍ یِم چیک۔ سٲنۍ برگر چھِ وۄنۍ تیار تہٕ یِم تھاوہوکھ أسۍ لنچ باکسَس منٛز۔ بَچہِ چھِ یَتھ شوقہٕ سان کھٮ۪وان تہٕ أمِس میلہِ نوٚو نوٚو کھٮ۪نہٕ خٲطرٕ۔ تہٕ یہِ چھُ طاقتی تہِ۔ محمد حبیل خان صٲب، وٕچھِو حظ، مےٚ کیُتھ لنچ پیک بَنوو آز تُہٕنٛدِ باپتھ۔ تۄہہِ آوا یہِ پَسنٛد؟ آ۔ اَصٕل چھا؟ آ، اَصٕل۔ اوکے۔ تھاوَس یَتھ پٮ۪ٹھ ڈَکھنہٕ۔ Thank you, Abu. You're welcome. وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک لنچ پیک پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو پننٮ۪ن بچن خٲطرٕ تہٕ بیٚیہِ پانس خٲطرٕ تہِ۔ تہٕ انشاءاللہ سمکھو أسۍ بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔